ہے ولسا اے کانگر کانگر شین پیوان کانگر زیوان شین پیوان کانگر زیوان ولسا اصل ریٹ اصل ریٹ کیسا ہے جناب کتس چکن خالی ڈاے ہتھ رۄپیہ سست ڈاے ہتھ رۄپیہ اے نا ڈاے ہتھ چھ زیادہ کم کر تھوڑا اے کینا چھنا پرواے ول زٕ ہتھ رۄپیہ دے نہ زٕ ہتھ رۄپیہ نہٕ ڈۄڈ ہتھ رۄپیہ دِمے بہٕ اے کیا چھُکھ ونان جناب ڈۄڈ ہتھ رۄپیہ نہ کانگر ہا چھِ پز کلاس زٕ ہتھ رۄپیہ دِمے برابر کانگر رٹکھ ژٕ صبحٲے شامن ترٛاوکھ یل ییٖژاہ خطرناک چھِ کانگر یہِ چلیکھ لانس کڑِ نار یہِ کنو کٔنۍ چلو ٹھیٖک چھُ ژٕ کتہِ مانکھ وۄنۍ أنۍ زٕ کانگر یوٗرۍ چلو شُکر خۄدایس کُن سٹاٹِنٛگ گٔے زبردست ہے کانگر کانگر ہے کانگر مخت کانگر چلکلان کانگر شیٖن کانگر اے جناب کانگر زٕ ترٛےٚ چھِ مےٚ نِنۍ اے ٲسۍ سب ٲش کرناوے ٲش رٹ ترٛےٚ کانگر شےٚ ہتھ رۄپیہِ دِ ہے میانہِ خۄدایا شیٖن ہا لوگُن آہا وٕے مزٕ وٕنیُک تام اوسُس بہٕ کٕنان زٕ ہتھ رۄپیہِ کانگر وۄنۍ کٕنہٕ بہٕ برابر ژور ہتھ رۄپیہِ آ وٕہن یِم دۄیو دۄیو اَتھو ہیو گوٗبرِ کۭتِس چھُکھ کٕنان کانگر چچا سستہٕ ریٹ ژور ہتھ رۄپیہِ کانگر ہیو گوٗبرِ سیٚود ریٹ وَن بہٕ چھُس غریٖب شخص چچا بہٕ چھُس نہٕ ییٚتہِ خٲرات دِوان غریٖبن نیر سایڈس نیر سایڈس چچا روڈ سایڈس ہور آے خٔریٖدار وٲے میانہِ خۄدایا کوتاہ بے رحم اِنسان چھُ یہِ آ جِناب کۭتِس چھُکھ کٕنان کانگر اے سر خٲلی ژور ہتھ رۄپیہِ اے وٕنۍ اوسُکھ ژٕ زٕ ہتھ رۄپیہِ کٕنان ژور ہتھ رۄپیہِ کپٲرۍ گٔے یِتسٕے کالس اے نہ سر برابر ژور ہتھ رۄپیہِ اکھ رۄپے تہِ نہٕ کم برابر ژور ہتھ رۄپیہِ بَڑٕ خطرناک اِنسان چھُکھ ژٕ یار چلو وٕچھِس بہٕ مجبوٗر وٕچھِ کانگر ہیٚنۍ چلو دِ اکھ کانگر وٕچھِ نہ سٲری مجبوٗر وۄنۍ ہٮ۪ن یِم برابر ژورن ہتن کانگر آ وۄنۍ اٹھاے گا بہٕ مجبوٗری کا فٲیدا ہے سر صبحٲے نی مےٚ تۄہہِ نِش کانگر زٕ وۄنۍ پیٚیہِ شیٖن گرِکۍ چھِ ونان کانگر اَن زٕ بیٚیہِ وۄنۍ دِتا بیٚیہِ کانگر زٕ یہِ ہے نِسا جِناب نِسا ٲش کٔرِتھ دِ ٲٹھ شیٚتھ رۄپیہِ ٲٹھ شیٚتھ رۄپیہِ کِتھ ٲٹھ شیٚتھ رۄپیہِ صبحٲے نی مےٚ زٕ ہتھ رۄپیہِ اکھ کانگر ہے نہ سر تِم کانگر مۄکلے وٕچھ یِمے ژورن ہتن ہنٛز کانگر اوہ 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 شیٖن چھُ وُنہِ پینے یہِ لوٚگ لوٗٹ مار مچانہِ وۄنۍ کیاہ کرو وۄنۍ چھُس مجبوٗر وۄنۍ چھُ نی آ شُکُر خۄدایس کُن آزُک دۄہ اوس زبردست سٮ۪ٹھاہ پونٛسہٕ کمٲے مےٚ کیاہ حظ کوٚرُتھ أنۍ تھا کانگر ہے کتہِ أنۍ کانگر زٕ ہتھ رۄپیہِ اوس کران ریٹ مےٚ ووٚن کم کر تھوڑا اور چھِ دِوان تانہٕ بہٕ چھُس نہٕ خٲرات دِوان غریٖبن کیاہ کرو لُکھ تہِ چھِ واریاہ خراب گٔمٕتۍ احساس چھُنہٕ کٲنٛسے وٕچھ کوتاہ ذلیٖل اِنسان اوس صُبحٲے اوس کٕنان دۄن ہتن کانٛگر ییٚلہِ شیٖن پیوٚو پتہٕ لوٚگ ژورن ہتن کٕننہِ ژٕ وٕچھ کوتاہ گٹکار چھُ وۄنۍ کتہِ پوٗرۍ تس آز گژھِ زنان خۄش آز نِمو تس خٲطر بِریانی آ ٹھٲر سا گۄڈٕ کرٕ بہٕ فون اکھ وو میانہِ خۄدایا یہِ پونٛسہٕ کتہِ تھٲے مےٚ میانہِ خۄدایا پونٛسہٕ رٲے مےٚ سٲری یہِ چھِ سورُے میٲنۍ غلطی مےٚ کوٚر لالچ تٔمۍ کُے سزا دیُت خۄدایَن مےٚ